السلام علیکم۔ کلاس 7تھ، سبجیکٹ چھُ کشمیری۔ آز لیکھو أسۍ ٹاٹھیو بچو چِٹھۍ اکھ، یُس تُہۍ پننِس دوستس سوٗزِو۔ تُہُنٛد دوس آسہِ امتحانس منٛز جان نمبرو سۭتۍ پاس گوٚمُت، تٔمِس دِیِو مبارک بٲدی۔ پننِس دوستس لیکھِو اکھ چِٹھۍ، یتھ منٛز تس امتحانس منٛز پاس گژھنس پٮ۪ٹھ مبارک بٲدی دِنہٕ یی۔ پتہٕ لیکھوس پننہِ جایہِ ہُنٛد ناو، کِنٮ۪ل، تٲریٖخ لیکھوس، کمہِ تٲریٖخ آسہِ اَسہِ لیٖچھمٕژ، لیکھٕنۍ، تٲریٖخ کیٛاہ آسہِ، دۄہ کیٛاہ آسہِ، رٮ۪تھ کیٛاہ آسہِ، ؤری کیٛاہ آسہِ۔ 22 ستمبر 2019 لیوٗکھ اَسہِ ییٚتٮ۪تھ۔ ناو کیٛاہ آسٮ۪س؟ فی الحال لیوٗکھ اَسہِ ییٚمہِ جایہِ مُشتاق صٲب۔ السلام علیکم۔ یہِ بوٗزِتھ گوس بہٕ سٮ۪ٹھاہ خۄش زِ ژےٚ چھِتھ 10مہِ جمٲژ منٛز اول درجٕچ کامیٲبی پرٛٲومٕژ۔ کامیٲبی ہٕنٛدِس اَتھ مُبارک موقعس پٮ۪ٹھ چھُسَے بہٕ وَژھِ وٲنٛجہِ ژےٚ مُبارک باد پیش کران تہٕ وۄمید چھَس کران زِ آیِندٕ تہِ روزکھ ژٕ اَمی آیہِ محنت کران تہٕ کامیٲبی حٲصِل کران۔ چون یار، بۄنہٕ کنہِ گوس پتہٕ پنُن ناو، کیٛاہ آسہِ ناو تۄہہِ، تہٕ باقٕے وسلام۔